مگر قانوٗن گوٚو تیٚلہِ حرکتس منٛز یِنہٕ خٲطرٕ مجبوٗر، ییٚلہِ اَسہِ پنُن مذہب کیٛاہ کوٚر؟ ییٚلہِ أسۍ پنٕنۍ مذہبیات ترک کٔرۍ۔ کتھ کٔرِو تُہۍ سمجھنٕچ کوٗشِش، ییٚلہِ أسۍ پنٕنۍ کتھ کٔرِو، ییٚلہِ أسۍ پنٕنۍ مذہبیات ترک کٔرۍ، توے آو قانوٗن حرکتس اندر۔ اتٮ۪تھ کرٕ بہٕ یہِ اکھ کتھ تیٚلہِ باور تۄہہِ برونٛٹھ کنہِ، ٹاٹھو، ہم مسلمان ٹھہرے ہیں، مگر خۄدایس چھِنہٕ أسۍ حقیٖقتس منٛز تیوٗت کھوژان کینٛہہ، یوٗتاہ دُنیا دارس چھِ کھوژان، یوٗتاہ تحصیل دارس چھِ کھوژان، یوٗتاہ ضلعہٕ دارس چھِ کھوژان، یوٗتاہ تھاندارس چھِ کھوژان۔ ہاں، یوٗتاہ أمِس دُنیا دارس چھِ أسۍ کھوژان، یوٗتاہ چھِنہٕ أسۍ خۄدایس کھوژان کینٛہہ۔ اور اس کی موجودہ مثال یہ ہے، یوٚتتھ تام خۄدایَن اَسہِ ووٚنمُت اوس، ہماری کھیتیاں سج رہی تھی اس بھنگ و چرس سے یا خشخاش وغیرہ سے، اور ییٚلہِ اَسہِ وۄنۍ ہر گورنمنٹن ووٚن، ہم پیچھے رہ گئے، سُہ تہِ روٗدۍ نہٕ أسۍ ایمان کے جوش سے کینٛہہ۔ کتھ کر سمجھنٕچ کوٗشِش، جواب دِ۔ ایمانن رٔٹۍ نہٕ کہے صٲبا، ایمانن رٔٹۍ نہٕ أسۍ امہِ کامہِ نِش پتھ کینٛہہ، أسۍ رٔٹۍ کمہِ؟ خوفن، ہٲبتن۔ اسہِ چھُ ہٲبتھ رٔٹِتھ ما نِن، اسہِ چھُ ہٲبتھ ہتھ کڑِ ما پین، اسہِ چھُ ہٲبتھ اسہِ ما کرن سیز، تو ہم پیچھے رہ گئے۔ ورنہ یُس یہِ عام گوٚو پٔتمٮ۪ن ؤرین منٛز ییٚتہِ یہِ کٲشِر پٲٹھۍ بنٛگ، ہیٖرویِن وغیرہ گوٚو عام، ٹھیٖک حظ؟ یہِ کمہِ سۭتۍ گوٚو؟ یہِ کتہِ اوس یِوان؟ یہ آپ کے کھیتوں سے۔ یہِ اوس یِوان یا تہٕ غلام قٲدر صٲبنہِ وارِ منٛز، یا تہٕ غلام محمد صٲبنہِ وارِ منٛز، یا ہلال احمد صٲبنہِ وارِ منٛز، یا حٲج صٲبنہِ وارِ منٛز، یا امام صٲبنہِ وارِ منٛز، یا پیٖر صٲبنہِ وارِ منٛز، یا مولوی صٲبنہِ وارِ منٛز۔ یوں تو سید بھی ہو، مرزا بھی ہو، افغان بھی ہو۔ جوانس کران ایڈریس علامہ اقبال امے حوالہٕ، دپان، جوانا، ناو چھُے ژےٚ غلام احمد، ناو چھُے ژےٚ غلام محمد، ناو چھُے ژےٚ حٲج صٲب، ناو چھُے ژےٚ نماز گُزار، ناو چھُے ژےٚ پیٖر صٲب، ناو چھُے ژےٚ بوٚڑ اسلامی طرز عمل کا آپ کو بڑا نام ہے، بڑا آپ کا لقب ہے، مگر حقیقت جو ہے، حقیقت چھِ یہِ، ژٕ چھُکھ ناوُک مسلمان، حقیقتس منٛز ییٚمِس مسلمان ونو، اس سے آپ کا پالا ہی کبھی نہیں پڑا ہے۔ یوں تو سید بھی ہو، مرزا بھی ہو، افغان بھی ہو، مگر یہ تو بتا دو، کیا تم میں کوئی مسلمان بھی ہو؟ یہِ ناوٕ کِنۍ چھُکھ ژٕ مسلمان، مگر حقیقتس منٛز ون، ژےٚ چھُیا مسلمٲنی ہُنٛد پیوند کِنہٕ چھُے نہٕ؟ نہیں ہے ہم میں پیوند۔ مسجد سے آنا، مسجد سے جانا، حج کو آنا، حج کو جانا ہے۔ یہِ چھَنہٕ ایٖمانٕچ علامت کینٛہہ۔ ایٖمانٕچ علامت چھِ یہِ، ییٚتٮ۪تھ خۄدا سُنٛد ژےٚ حُکُم آوُے، وۄنۍ ژےٚ دُنیا کیٛاہ وَنی، کیٛاہ نہ وَنی، ژٕ گژھکھ خۄداے سٕنٛدِس حُکمَس برونٛٹھ کَنہِ سر خم آسُن۔ ہے، چھا أسۍ ژٕ تہٕ بہٕ؟ ہے، ییٚمۍ ییٚتٮ۪تھ حج چھُ کوٚرمُت، أمِس کَرٕ ہا بہٕ ایڈریس، چھا ژےٚ منٛز، کیٛاہ چون ضمیٖر چھا مُسلمان؟ علامہ فرماوان، شور ہے کہ ہوئے مسلمان دنیا سے نابود، ہم تو کہتے ہیں کہ تھے مسلمان کہاں موجود۔ ہاں؟ علامہ دپان، ہے، آز چھِ سٲری دپان، ہے، کُجا بوٗٹھِم سُہ سیٚزر پزر، ہاں؟ یتھ نہ روٗد نہٕ سُہ وقتٕے، ہاں؟ کیٛازِ روٗد نہٕ وقت؟ علم چھُنہ تمہِ کھۄتہٕ زیادٕ، یہِ چانٮ۪ن تِمن بُزرگن علمیت ٲس، تِمن اوس اوخن صٲبن تہٕ پیٖر صٲبن تامنٕے اوس محدوٗد قرآنِ پاک۔ تمہارے پاس نہیں تھا، ہمارے گھروں میں نہیں تھا، مگر سیٚزر تہٕ پزر کیٛاہ اوس؟ کتھ کر، سیٚزر تہٕ باعمل زندگی تھی۔ آز چھُ انٹرنیٹس پٮ۪ٹھ تہِ، آز چھُ گرن منٛز چھُ سۄلبہٕ سۄلبہٕ چھُ علمِ دین، مگر عمل کے بازار میں تو بھی کورا ہے اور میں بھی کورا، بولنے والا بھی کورا ہے اور سننے والے بھی کورے ہیں۔ اور سٲری چھِ یداکھس دِوان حق تہٕ حرامٕچ، مگر ییٚمِس پتہٕ حرامس تام اتھٕ چھُ پِلان، سُہ چھا پتہٕ گُریز کران تتٮ۪تھ حرام نِش پتھ روزنس؟ تو اسے خانہ کعبے میں جانا وہاں پہ یاد نہیں رہتا ہے۔ تٔمِس چھُنہٕ پتہٕ روزان یہِ یاد، ہے، بہٕ ہا چھُس آمُت رۄپیَس 5 لچھ، سُہ چھُ دپان، ہتہٕ حظ بابر عیش کوچ عالم دوبارہ نیست۔ ہو پانا کر عٲشا، کر عٲشا، کر وٕنکیٚس یہِ حظ یہِ عٲش تہٕ آرامہ، یہِ دۄہ نہ یی نہٕ پگاہ، یہِ ساعت نہ یی نہٕ پگاہ، یہِ موقعہٕ نہ یی نہٕ پگاہ کینٛہہ۔ سُہ موقعہٕ پتہٕ گۄناہ ٲسۍتن، سُہ پتہٕ خرافات ٲسۍتن، کیٛاہ ٲسۍتن، ہم موقع کے تلاش میں رہتے ہیں، ہم وہ مسلمان ہیں۔ حٲج صٲبا، ژٕ ہا چھُکھ سُہ مسلمان، پیٖر صٲبا، ژٕ ہا چھُکھ سُہ مسلمان، بہٕ مولوی صٲب ہٮ۪تھ۔ کیٛاہ حقس تہٕ حرامس پٮ۪ٹھ کرو أسۍ زبردست شرح، وہ چیز حرام ہے، یہ چیز حق ہے، یہِ چھُ غلط، یہِ چھُ سیوٚد۔ مگر ییٚلہِ پتہٕ پنٕنۍ وٲرۍ واتہِ، ییٚتٮ۪تھ ییٚمِس موقعہٕ میلیو، ییٚمِس ییٚتٮ۪تھ تھوڑا بہت حظ موقعہٕ میلیو، وہ موقع ہاتھ سے جانے نہیں دیتا ہے۔ کم کم حٲج صٲب چھُ پتہٕ نفسس برونٛٹھ کنہِ بنان نفسٕے غلام۔ کم کم مولوی صٲب چھُ دپان پتہٕ بابر عیش کوش عالم دوبارہ نیست، ہتا از آو موقعہٕ، ولہٕ پگاہ کروس توبہٕ تقصیرا تہٕ کُنہِ پٲٹھۍ ژھٕنو از یتھ کٲشِر پٲٹھۍ حظ لوٗٹھا کٔرِتھ۔ ہم لوگ وہ ٹھہرے۔ توے دپان علامہ فرماوان، ہم تو کہتے ہیں کہ ہے کہاں مسلمان موجود؟ ہتا یا چھُ بٔلۍ ٹوٗپۍ دِتھ، یا چھُ بٔلۍ ریش تھٲیِتھ، یا چھُ بٔلۍ یزار کۄٹھٮ۪ن پٮ۪ٹھ واتنٲیِتھ۔ اُہُنٛد دِلا چھُنہٕ مسلمان کینٛہہ۔ مسلمان چھُ تٔمۍ سُنٛد دِل، ییٚمِس حرام برونٛٹھ کنہِ آسہِ، حرام کھٮ۪نس قٲدِر آسہِ، کوئی دیکھتا بھی نہیں ہے، پھر بھی یہ اللہ کے خوف سے پیچھے رہ رہا ہے۔ وہ لیاقتیں نہ تم میں رہی، نہ مجھ میں رہی۔ وہ ایمان کی مضبوطی نہ تم میں رہی، نہ مجھ میں رہی۔ رہ گئی، علامہ فرماوان، رہ گئی رسم عزا، روح بلالی نہ رہی۔ ییٚتی چھُوا؟ ییٚتی چھُوا؟ برونٛٹھ ٲس گامَس منٛز اَکھ بانٛگا گژھان، سۄ تہِ ٲس سپیٖکر روٚستُے گژھان۔ آز چھِ، یہِ گٔے حنفی مسجد، پتہٕ چھِ نیران بیٚیہِ ژور پانٛژھ نفر، تِم چھِ دپان، "نسا، اَسہِ کٔرِو اَتھ حصہٕ، اَسہِ چھُ وۄنۍ بدل دیٖن آمُت حصس منٛز، تہٕ دِیِو سا تِمن رۄپیس 2-3 لچھ۔" تِم ژھٕنن تتھ ٹیٖنہٕ شیڈا بنٲیِتھ تہٕ گٔے بیٛاکھ مسجد۔ ہُم پھِرن سپیٖکر نۄمن کُن، نۄم پھِرن سپیٖکر ہُمن کُن، ہُم لاگن تورٕ ووٗفر سسٹم، نۄم لاگن تورٕ ووٗفر سسٹم، بس اسلام اتنا ہی رہ گیا ہے۔ ہُم زالن نۄمن، نۄم زالن ہُمن، نۄمن گوٚو 2 بجہِ جمعہ، نسا زیادٕ گژھن اسے یِنۍ حصس، تِم لاگن 1:30 بجہِ جمعہ، پتہٕ زوال ٲسۍتن، گوٚو یہِ حظ یہِ زوال ٲسۍتن یا مکروہ ٹایم ٲسۍتن، تِمن کیٛاہ تتھ سۭتۍ؟ تِمن گژھن 10 نفر سمٕنۍ، تِمن گژھن رۄپیہِ 10 سمنہِ۔ ژےٚ گژھنے 10 نفر سمٕنۍ، ژےٚ گژھنے 10 رۄپیہِ یِنۍ۔ پھر زوال ہو، کچھ ہو، what ever, ہمیں ان چیزوں کے ساتھ نہیں ہے۔ ہم ان چیزوں کے ساتھ، ہم اس چیز کے ساتھ ہیں، بس کیا؟ ظٲہِر دٲریا گژھِ کُنہِ پٲٹھۍ گژھٕنۍ، نُمٲیشا گژھِ کُنہِ پٲٹھۍ گژھٕنۍ۔ تو اور میں اس زمانے میں رہتے ہیں اور آج تم میں اور مجھ پہ وہ حال طاری ہے۔ أسۍ چھِ ظٲہِرس سۭتۍ، أسۍ چھِنہٕ حقیٖقتس سۭتۍ کینٛہہ۔ یہِ پتہٕ حنفی چھا، یہِ پتہٕ اہل حدیث پانس ونُن چھا، یُس دپان چھُ مےٚ آو نوٚو دیٖن اتھِ، نٔے ٹاٹھا۔ بہٕ کرٕ نہٕ تنقیٖد کٲنٛسہِ، مگر ہم سارے اس حمام میں ننگے ہیں۔ أسۍ سٲری چھِ ہِوی۔ شور ہے کہ ہوئے مسلمان دنیا سے نابود، ہم تو کہتے ہیں کہ تھے مسلمان کہاں موجود۔ وضع میں تم ہو نصاریٰ، علامہ فرماوان، وضع میں تم ہو نصاریٰ تو تمدن میں ہو یہود۔ یہ آج کا مسلمان ہے جسے دیکھ کے شرمائے یہود۔ دپان، یہِ چھُ سُہ مسلمان، ییٚلہِ أمۍ سُنٛد کار از شیطان تہِ چھُ وٕچھان، سُہ چھُ دپان، میٲنۍ چھنہٕ وۄنۍ روٗزمٕژ ضروٗرتھٕے۔ کتھ کر سمجھنٕچ کوٗشش۔ ییٚلہِ أمِس حٲج صٲبس چھُنہ وٕچھان، یہِ چھُ دپان، حاجا، ہتا حاجا، بہٕ اوسُس لعنت زد، مگر یوٗت بوٚڑ اوسُس نہٕ فریب کار کینٛہہ، یوٗت بوٚڑ اوسُس نہٕ مُجرم کینٛہہ، یوٗت ژٕ چھُکھ۔ اتھ ژےٚ تھووے غلام رسول ناو، مےٚ ژھٕنِکھ لعنت، یہی فرق رہ گئی، ورنہ ہم اس سٹیج پہ پہنچ گئے ہیں، شیطان بھی دیکھ کے کبھی کبھی حیرت میں پڑتا ہوگا، ہتا مےٚ تہِ نہ اوس نہٕ پروگرامس منٛز یوٗت کینٛہہ، یوٗت ژٕ ایڈوانس گوکھ۔ چھِ حظ گٔمٕتۍ أسۍ؟ ہے، کتھ کر سا۔ تارن گری کۭژاہ ژٮ۪تھ مےٚ؟ تارن گری کۭژاہ ژٮ۪تھ مےٚ؟ وٕنکیٚس چھُ یوٗتھ حرکتس اندر، نشاور چیزوں کو لے کر چھُ وٕنکیٚس یوٗتھ حرکتس اندر۔ کُس حظ؟ گورنمنٹ۔ حرکتس منٛز آسنہٕ باوجوٗد چھا یِم چیٖز رُکان؟ کیازِ چھِنہٕ رُکان؟ کیازِ چھِنہٕ رُکان؟ اس میں، اتھ چھِ ساٹھ باٹھ شٲمِل آسان۔ اتھ چھُ اندرونی ساٹھ باٹھ شٲمِل آسان، اور ساٹھ باٹھ کرنے والا دونوں طرف سے مسلمان ہے۔ کٔشیٖرِ منٛز یِم اَسہِ بَٹہٕ ٲسۍ، تِم بِچٲرۍ ژٔلۍ تَمہِ دۄہ زُو کہِ لرزٕ۔ ییٚتہِ کَم روٗدۍ؟ وَن زورٕ، ییٚتہِ کَم حظ روٗدۍ؟ اور ییٚتہِ چھُ وٕنکیٚس نشاور چیٖزن ہُنٛد یوٗت ریشو ہُریومُت۔ وُنہِ اوسُس بہٕ ییٚمِس پننِس برادرس سۭتۍ کران یہِ کتھ، 5.5 کرور بوتلہٕ چھِ یتھ ؤریس منٛز شراب چہِ سیل گٔمژٕ ییٚتہِ۔ کٔژ؟ 5.63 crore bottles were sold in Kashmir. چیٚیہِ کٔمۍ حظ؟ سِکھ اوس حظ؟ تِم چھِ بِچٲرۍ کٔژ تام گرٕ ییٚتہِ، ساروی منٛز ژور پانٛژھ گرٕ، تِم تہِ آسن نہٕ چٮ۪وان کِہیٖنۍ۔ بَٹہٕ یِم ٲسۍ، تِم بِچٲرۍ چھِ گٔمٕتۍ۔ یہِ کُس حظ؟ یہِ چھُ أمِس حٲج صٲبُن نیٚچوٗ، یہِ چھُ أمِس مولوی صٲبُن نیٚچوٗ، یہِ چھُ أمِس پیٖر صٲبُن نیٚچوٗ، یُس مٔشیٖرِ منٛز چھُ کرٛٮ۪کھ آسان دِوان، أمِس چھُ سۄنہٕ وار آسان ہٹرِ ہٹرِ پھیران یہِ نیٚچوٗ، یہِ مےٚ کَتٮ۪تھ بَنہِ بوتل۔ Not a joke, 5.5 crore بوتلہٕ مارچ ٹو مارچ یہاں پہ سیل ہو گئے ہیں۔ پینے والا اور کوئی نہیں، یا تو ہے یا میں ہوں۔ ونکھ ژٕ حٲج صٲب، ونکھ ژٕ مولوی صٲب، نہ حظ، بہٕ نہ حظ چھُس نہٕ چٮ۪وان۔ چٲنِس نیٚچوۍ سُنٛد آسُن، سُہ تہِ گوٚو چونُے آسُن۔ میٲنِس نیٚچوۍ سُنٛد آسُن، یہِ تہِ گوٚو میونُے آسُن۔ کتھ کٔرۍ زِ سمجھنٕچ کوٗشِش، کس زمانے میں آپ رہتے ہو۔ ییٚمِس چھُ بیٚیہِ مٲلِس آسان شاید پتہ، ولہٕ میون نیٚچوٗ چھُ سادٕ آسان، چھِنہ وٕچھان أمِس شامس اتٮ۪تھ موبایلس پٮ۪ٹھ، منٛزٕ داوودی صٲبٕنۍ کلِپ بوزان، منٛزٕ کٲنٛسہِ مولوی صٲبٕنۍ کلِپ بوزان، أمِس چھُ مٲلِس گژھان شاید شک، یہِ چھُ شاید سادٕ بنیومُت، مگر اندروٗنی حالت یہ ہوتی ہے، آپ اپنے ان کھیتوں میں جاؤ، کھلیانوں میں جاؤ، تُہۍ وٕچھِو تتہِ بوتلیں وہاں پہ پڑی ہوئی رہتی ہیں۔ تُہۍ چھِو حظ کھٔتمٕتۍ کُنہِ ساتہٕ یپٲرۍ پننٮ۪ن وارٮ۪ن منٛز، تُہۍ چھِوا وٕچھمٕژ یِم بوتلہٕ ووتلہٕ؟ ہاں؟ ہیں، پڑی ہوئی رہتی ہے وہاں پہ، ٹِن پڑے رہتے ہیں۔ عام پٲٹھۍ وٕچھِو تُہۍ زٔمیٖندارا کُنہِ جایہِ سِرینج وغیرہ وٕچھِو، تُہۍ دٔپِو شاید چھُ اوسمُت ییٚتٮ۪تھ کُس تام ڈاکٹر ترُس کران۔ نہ، ڈاکٹر چھُنہٕ ترُس اوسمُت کران کینٛہہ۔ یہ آپ کے بچے ہوتے ہیں جو ڈرگس کے انجیکشنز لیتے ہیں، یہ آپ کی بیٹیاں۔ اور یہ ایک سروے رپورٹ ہے، کٔژ تام لچھ کورِ چھِ آز ڈرگس منٛز مبتلا۔ کیونکہ یہاں غیروں کی بیٹیاں نہیں، یہاں مسلمانوں کی بیٹیاں رہتی ہے۔ یا وہ تمہاری بیٹی ہے، میری بیٹی ہے۔ اگر خدا بچائے تمہاری نہیں، اگر خدا بچائے ییٚمہِ غامہٕ دوٗر چٲنۍ چھنہٕ کینٛہہ، میٲنۍ چھنہٕ کینٛہہ۔ خدا دِیِن تَمہِ نِش اَسہِ نجات آسنہٕ نِش۔ چٲنۍ چھنہٕ، میٲنۍ چھنہٕ کینٛہہ، مگر مسلمان ہی کی ہے۔ چھا؟ ٹاٹھو میانیو، اَسہِ چھُ یِمن چیٖزن، بہٕ گژھٕ نہٕ زیادٕ سرینگرس منٛز اس چیٖز کو لے کر، بہٕ گژھٕ نہٕ زیادٕ سرینگرس منٛز اَتھ کینٛہہ۔ مےٚ چھُ یُتُے یوت یہِ وَننُک غرض اَتٮ۪تھ۔ ژٕ تہٕ بہٕ چھُ خوش فہمی منٛز، حٲج صٲبو، کتھ کر سا، ژٕ تہٕ بہٕ چھِ خوش فہمی منٛز کہِ شاید چھُ مےٚ پنُن گرٕ سیف، گرٕ چھُنہٕ سیف کینٛہہ۔ بیٚیہِ ٲسۍتن چون تہٕ میون گرٕ سیف۔ چون تہٕ میون گرٕ سیف آسُن کرِ نہٕ کِہیٖنۍ۔ ہاں، کتھ کر سا ٹاٹھہِ میانہِ۔ حٲج صٲبا، اگر ژےٚ پننِس گرس پٮ۪ٹھ چھُے نا کنٹرول، مےٚ چھُ پننِس گرس پٮ۪ٹھ کنٹرول، ژٕ چھُکھ وۄنۍ خوش فہمی منٛز اتھ منٛز تہٕ مےٚ چھِ بچہِ کنٹرولس منٛز، یِم نہ چھِنہٕ غلطی کران۔ مگر چون ہمساے، چٲنِس ہمساے سُنٛد ہمساے چھُ غلطی منٛز مُبتلا۔ ژٕ روزکھ پننہِ فیملی کُن وٕچھِتھ روزکھ ژٕ خوش فہمی منٛز، ولہٕ یِم چھِ، ہُم چھِ ڈار صٲبُن، یہِ چھُ میٖر صٲبُن، یہِ چھُ پیٖر صٲبُن، ژھٔٹراو۔ نہیں، یہ آپ کی خوش فہمی نہیں، یہ غلط فہمی ہے۔ اگر چٲنِس سماجس منٛز یہِ بد عنصر ژاو، آج نہیں تو کل، کل نہیں تو پرسوں، پرسوں نہ تو کٲلۍ کٮ۪تھ، چٲنِس برٛانٛدس تام واتہِ یہِ اثر۔ یُس از روزِ نہٕ اتھ خوش فہمی منٛز، ہے، یہِ چھُ ہُم، یہِ چھُ ہُنٛد لڑکہٕ، ہے، یہِ حظ چھُ یُتھُے لڑکہٕ۔ یہِ کتھ ونٕنۍ چھُکھ ژٕ، یہِ چھُکھ ژٕ پننِس گرس کُن دعوت دِوان اتھ بُرٲیی۔ کیونکہ یہِ چھُ مولایہِ روٗمن اکھ مثال لیٚچھمٕژ۔ ییٚتی چھُوا؟ کتھ کر زورٕ سمجھنٕچ کوٗشش۔ مولایہِ روٗمن چھِ اکھ مثالہ لیٚچھمٕژ، دوٚپُن، مےٚ نہ سا چھُنہٕ یِوان تٔمِس زمیٖندارس ہیوٗ کانٛہہ تہِ بیوقوٗف اتھِ۔ یعنی دوٚپُن، اگر مےٚ یتھ زٔمیٖنس پٮ۪ٹھ کانٛہہ بیوقوٗف سے بیوقوٗف تریٖن انسان چھُ باسان، سُہ چھُ مےٚ سُہ زمیٖندار باسان بیوقوٗف، ییٚمِس پتہ لٔج، ییٚمِس پتہ چھُ روٗد چھُ پٮ۪وان، دٔریاوس یا کۄلہِ گوٚو آب وۄنۍ بٹھیو پیٚٹھۍ، اور آب ہیوٚتُن وۄنۍ یہِ بٹھِ تلہٕ ژھٮ۪نُن تہِ۔ کتھ کر، آب ہیوٚتُن وۄنۍ کھنہٕ تلہٕ۔ اتھ بجایہِ یِم سمن گامہٕ منٛز 10 نفر، 20 نفر، 30 زمیٖندار، یِم گژھن سیوٚدُے کھنس پٮ۪ٹھ، یِم کرن اتٮ۪تھ یہِ رُکاونٕچ کوٗشش۔ یہِ زمیٖندار چھُ یِمن دپان، دپان چھُکھ، نیٖرِو تُہۍ کھنس پٮ۪ٹھ، مےٚ کیٛاہ کھنس سۭتۍ، بہٕ گژھٕ پننِس ڈوٗرِس پٮ۪ٹھ، بہٕ گنڈٕ اتھ بیرٕ تھزٕ تھزٕ، بہٕ گنڈٕ۔ زورٕ پہمٕے ؤنِو، گۄناہ گژھِ کینٛہہ، مےٚ دِیہِ ہا اَمہِ سۭتۍ تھوڑا بہت لطافت وننس۔ یہِ زمیٖندار اکھ چھُ نیران ٲلہِ منٛز رنٛگ، یہِ چھُ دپان ہُمن، دپان چھُکھ، ہے، نیٖرِو تُہۍ گٔژھِو کھنس پٮ۪ٹھ۔ نا، بہٕ گژھٕ پننِس ڈوٗرِس پٮ۪ٹھ، بہٕ نِمکھ شُرۍ، بہٕ نِمکھ بٲژ، بہٕ لدٕ بیرٕ تھزٕ تھزٕ، بہٕ کرٕ پننِس ڈوٗرِس حفاظت۔ فرماوان چھُ مولائے روم، مےٚ چھُنہٕ باسان أمِس ہیوٗ کانٛہہ ترٛڑ انسان، مےٚ چھُنہٕ باسان أمِس ہیوٗ کانٛہہ بیوقوف انسان۔ یہ سب سے بڑا بیوقوف انسان ٹھہرا۔ کیوں یہ بیوقوف انسان ٹھہرا؟ فرماوان مولائے روم، ہتو یُپ، ییٚلہِ یُپ چھُ اورٕ یِوان، تتھ کیٛاہ کرِ اُہُنٛد شُپ وۄنۍ؟ ییٚلہِ یُپ کھنہٕ تلہٕ ژھیوٚن، ہتو چون تہٕ میون یہِ بیرٕ لدٕنۍ، یہِ گوٚو یُپِس دیُن بٕتھِ شُپ۔ شُپ کیٛاہ کرِ یتھ یُپِس؟ اتھ بجایہِ اگر یِم سٲری زمیٖندار وۄتھان، پننِس پننِس ڈوٗرِس روزہان نہٕ رٲچھ کینٛہہ، پننہِ پننہِ بیرٕ یہِ حظ لاگہان نہٕ لدٕنہِ کینٛہہ، یِم وۄتھان سٲری، تروڑ ہانا 10 مر، 20 مر، 30 مر، 100 مر تُلہان، بیل تُلہان، شُرٮ۪ن بٲژن کڑہان، اَمہِ پتہٕ گژھان اتھ کۄلہِ پٮ۪ٹھ، ییٚتٮ۪تھ یہِ کھن ہیٚیہِ ہا ژھٮ۪نُن، امہِ برونٛٹھ کہِ یہِ کھن ژھٮ۪نہِ ہا، یِم پیٚیہِ ہن اِکوٹے اتھ تہٕ اتھ کرہن بنٛد۔ چھا توتہِ مُمکِن اتٮ۪تھ سہلاب رُکُن؟ اگر سٲری سمان أتی أکسٕے رزِ لمہان، مُمکِن تھا کہِ یہِ سہلاب ہیٚکہِ رُکِتھ۔ مگر ییٚلہِ یِم سٲری بیوقوٗف گٔے پننٮ۪ن پننٮ۪ن ڈورٮ۪ن پٮ۪ٹھ، ییٚلہِ ہُہ سہلاب ہیٚرِ وسہِ، سُہ رٹہِ نہٕ وۄنۍ ڈوٗرسٕے یوت تل کینٛہہ، سُہ رٹہِ وۄنۍ أمِس زمیٖندارس تہِ تل۔ تو ہماری تو مثال یہی ہے۔ حٲج صٲب چھُ پننِس شُرٮ۪ن شامس نصیحت کران، ہے ٹاٹھا، اگر مےٚ ہُہ تہٕ یُتھ بوٗزوٕ، بہٕ کرو ہُہ تہٕ بہٕ کرو یہِ، ٹھیٖک چھا؟ یہِ چھُ پننٮ۪ن شُرٮ۪ن زبردست نصیحت کران، ہاں؟ پتہٕ چھُ نیٚبرٕ کنہِ ونان تہِ، ہے، مےٚ چھِ شُرۍ بڑٕ عٲبِد، مےٚ چھُ بڑٕ زٲہِد، ٹھیٖک چھا؟ أمِس چھَنہٕ پتہ کہ میری مثال ایسی ہو رہی ہے، بہٕ چھُس پننِس ڈوٗرِس بیرٕ کھالان، مگر سہلاب چھُ تہِ ژھٮ۪ننس تیار۔ ییٚلہِ سُہ سہلاب اتھ سماجس منٛز پیٚیہِ، تو یہِ حٲج صٲب، أمۍ سُنٛد حج تہِ اَژِ توٗرۍ، أمۍ سٕنٛز نماز تہِ اَژِ توٗرۍ۔ نہیں رہے گی اس کی یہ جو یہ تدبیریں ہیں، یہ باقی نہیں رہے گی۔ اس لیے اگر کُنہِ جایہِ سماجس منٛز چھنا یِژھ بے راہ روی پھٔہلیمٕژ، اگر اِنشلس منٛز چھِ یہِ، یہِ چھُ شیخ صٲبنہِ گرِ پھٔہلیمٕژ اِنشلس اندر، اگر ژےٚ تہٕ مےٚ امہِ ساتہٕ ژادر وُٹھ نا کلس، حٲج صٲبا، ژےٚ آسے ونان، ژےٚ آسے ونان کتھ تھاو، اگر ژےٚ تہٕ مےٚ ژادر وُٹھ نا امہِ ساتہٕ کلس، ہے مےٚ کیٛاہ اتھ سۭتۍ، یا آز چھا کٲنٛسہِ بنان ونُن، تیٚلہِ روٗزِ یہِ تیار امہِ غرضہٕ خٲطرٕ۔ آز چھُ شیخ صٲبس یہِ تہِ پیترُن، پگاہ چھُے ژےٚ تہِ پیترُن یہِ۔ کیونکہ وہاں یہ سیلاب نہیں رکے گا، یہ سیلاب تمہارے گھر تک پہنچے گا۔ تو ہمیں اس کے لیے کھڑا رہنا ہے، ہمیں اس کے لیے کھڑا ہونا ہے۔ یہ جو اس وقت یہ بیماریاں ڈرگس کی پھیل رہی ہے، أسۍ ہٮ۪کو نہٕ کِہیٖنۍ کٔرِتھ، مگر کم از کم یہ جو ہمارا اپنا جو سماج ہے، اپنی جو بستیاں ہیں، اپنا جو گاؤں ہے، اپنا جو محلہ ہے، ہمیں اس میں کھڑا رہنا ہے۔ اَسہِ چھُ اَتھ منٛز کھڑا روزُن۔ اَسہِ چھُ اَتھ منٛز کھڑا روزُن۔ کَمہِ خٲطرٕ؟ اگر کُنہِ جایہِ یِژھ ہِش حرکت نظرِ گٔے، اَسہِ چھُنہٕ اَمہِ ساتہٕ کلس ژادر ولٕنۍ کینٛہہ، اَسہِ چھُ سارنٕے اَمہِ ساتہٕ کُنی کتھ رٹٕنۍ اور یہاں پہ جانا ہے، اَتٮ۪تھ چھُ کوٗشِش کرٕنۍ یہِ چیٖز رُکاونس۔ اگر اَمہِ ساتہٕ ژےٚ تہٕ مےٚ ژادر وُٹھ، تو ہمارے گھر میں یہ پرابلم پہنچے گی، ہمارے گھر تک یہ پرابلم پہنچے گی۔ کتھ چھا سمجھ یِوان؟ کتھ چھا سمجھ یِوان؟ ییٚتی چھا، سٲری چھِوا ییٚتی؟ کتھ چھِ یہِ سمجھ یِوان تۄہہِ؟ علماء کرامو چھُ ترٛےٚ طریٖقہٕ لیکھمٕتۍ۔ ٹھیٖک چھا؟ جب کسی سماج میں بے راہ روی پھیلے، پتہٕ سۄ بے راہ روی کمہِ تہِ قٕسمٕچ آسہِ، سۄ بے حیٲیی، ییٚتی چھِوا سٲری؟ سۄ بے حیٲیی ہٕنٛز بے راہ روی آسہِ، سۄ بے پردگی ہٕنٛز بے راہ روی آسہِ۔ تَس آز کیٛاہ کرو؟ آز چھُ مول خۄش گژھان، ییٚلہِ أمِس صُبحٲے چھِ نیران یہِ کوٗر بازر، کوٚت بازر؟ کالیج چھِ نیران یا چھِ نیران یونیورسٹی۔ آز ہیوٚتُن سُہ یِمن حظ یہِ کیٛاہ چھِ دَپان، فراک یزارن تہٕ بیٚیہِ کٲشِر پٲٹھۍ تِمن شرعی پلون ہُنٛد مزاج ہیوٚتُن ختم گژھُن۔ آز چھِ پینٹ وغیرہ پہن کے آج ہماری بیٹیاں بازاروں میں گھومنا شروع ہو رہی ہے۔ اور نیران کمہِ گرٕ منٛز چھِ؟ أمِس پیٖر صٲب، مولوی صٲب نہِ گرٕ منٛز، اور یہِ مولوی صٲب چھُنہٕ أمِس اَتھ پٮ۪ٹھ تدورُک کران، یہِ پیٖر صٲب چھُنہٕ أمِس اَتھ پٮ۪ٹھ تدورُک کران۔ یہِ چھُنہٕ أمِس دَپان، دَپان چھُس، "ہے ٹاٹھی، نا ٹاٹھی، ژٕ بیٚہہ اَمہِ کھۄتہٕ گرے، اَمہِ پرنہٕ کھۄتہٕ چھُ مےٚ نہ کرُن، پرنُے بہتر۔" یہِ مول تہِ چھُنہٕ أمِس کِہیٖنۍ وَنان۔ آز لوگُن پینٹ، ٹھیٖک چھا؟ أسۍ وَنو، مےٚ دیٖزیو معٲفی، شرعی یزار کوٚڑُن نٮ۪بر، یَتھ أسۍ شرعی یزار، شرعی مطلب گوٚو اسلٲمی طرزُک لباس کوٚڑُن نٮ۪بر۔ آز لوگُن انگلش طرزُک پینٹ، ہاں؟ تِم شارٹ پلو لاگہِ نا پگاہ یہِ؟ ییٚلہِ نہٕ ژٕ پینٹس پٮ۪ٹھ أمِس بوڑو کینٛہہ وَننَس، پگاہ کھالہِ یِہوٚے پینٹ ہیوٚر ہیوٚر، ٹاٹھیا کَتھ سمجھِ زِ۔ یہِ نہ ژےٚ گژھی کٲشِر پٲٹھۍ، بہٕ چھُس لٲل نام تہٕ مجنوٗ نام ونان۔ میں اس سماج کو بگڑتے ہوئے صورتوں پہ ڈسکس کر رہا ہوں۔ ییٚلہِ ژےٚ پینٹس پٮ۪ٹھ ژادر ؤلِتھ پیٚٹھ اوٚہُن اگنور کوٚرُتھ، اور ییٚلہِ پگاہ تتھ طرزِ عملس پٮ۪ٹھ واتہِ، یہی پیٚٹھ اوپر چڑھتا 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 اس کے گھٹنوں تک پہنچے گا، تمہِ ساتہٕ ہٮ۪ککھ نہٕ ژٕ پتہٕ کِہیٖنۍ کٔرِتھ۔ اگر ژےٚ انشاءاللہ اندرٕے تدارک کریوتھ، ممکن تھا کہ یہ باز آئے گی۔ اب ییٚلہِ وۄنۍ سہلاب آسہِ سرِ پٮ۪ٹھ گوٚمُت، تو تمہارے ہاتھ بندھ جائے گی۔ تو یہ بھی موقع آئے گا، جو آج بالی ووڈ میں اور ہالی ووڈ میں جو آج طرز عمل ہے لباس کا، یُس آز فلم انڈسٹری منٛز چھُ فیشنُک طرز عمل، وہ تمہارے گھر میں پہنچے گا، خدا بچائے۔ ییٚلہِ ژٕ پننہِ کورِ لۄکچہِ غلطی پٮ۪ٹھ اگنور کرِہن، ییٚلہِ سۄ لۄکٕٹ غلطی کرِ ہا لباس کے اعتبار سے، ییٚلہِ سۄ لۄکٕٹ غلطی کرِ ہا، ییٚلہِ ژٕ امے ساتہٕ پٮ۪ٹھے پیٚیہِ ہاکھ، ممکن تھا کہ تو اس وبال سے بچ جاتا۔ ییٚلہِ ژٕ امہِ ساتہٕ کتھٕے کھٮ۪کھ، تو تجھے اس چیز کے لیے تیار رہنا ہے۔ آج نہیں تو کل بالی ووڈ یا ہالی ووڈ یا وہ طرز لباس یا طرز وہ کیا، ان کا طرز کیا ہے، یہ تمہارے گھر تک پہنچے گا۔ کیونکہ پرٛٮ۪تھ کانٛہہ بُرٲیی چھنہٕ اِکوَٹَے سماجس منٛز پھٔہلان کینٛہہ، بلکہِ بُرٲیی چھِ آہستہ آہستہ سے سماج میں پھیلتی ہے۔ ٹھیٖک چھا حظ؟ تیٚلہِ حظ زورٕ پہن ؤنِو، زورٕ پہن ؤنِو۔ وۄنۍ یہِ لباسٕچ بُرٲیی چھا؟ وۄنۍ یہِ حیہٕچ بُرٲیی چھا؟ یہِ چھۄن تولنٕچ بُرٲیی چھا؟ یہِ درٛوگ کٕننٕچ بُرٲیی چھا؟ واٹ ایور، جتنی بھی برائیاں ہیں، اس ڈرگس کو یا شراب خوری، چرس خوری کو انہی برائیوں میں شامل کرتے ہوئے علماء کرامو چھُ دوٚپمُت، چھُ ترٛےٚ طریٖقہٕ چھُ پنُن سماج یِمو بُرٲیو نِش دوٗر کرنس۔ ترٛےٚ طریٖقہٕ چھِ، یِمے ترٛےٚ صوٗرتہٕ چھِ، ژٕ ہٮ۪ککھ پنُن سماج یہِ حظ یہِ بچٲیِتھ۔ ییٚلہِ سماج بدلہِ، تیٚلہِ بدلہِ چون گرٕ، نتہٕ اگر سماج بگڑِ، چون گرٕ چھُ امہِ سماجُک حصہٕ۔ اور ییٚلہِ سماج بگڑِ، تہٕ امیُک اثر پیٚیہِ لامحال چٲنِس گرس پٮ۪ٹھ۔ اور سماج سُدھار کٔژ پالسی چھِ؟ پٔتِم کٔرِو، بہٕ چھُس پٔتمٮ۪ن عرض کران، زورٕ پہن ؤنِو۔ علماء کرامو چھُ فرمومُت، سماج سُدھار چھِ ترٛےٚ طریٖقہٕ اپنے سماج کو ان چیزوں سے پروٹیکٹ کرنے کے لیے، بچانے کے لیے۔ کتنے طریقے ہمیں علماء نے سکھایا ہے، احباب نے سکھایا ہے، مشائخ نے سکھایا ہے۔ ترٛےٚ طریٖقہٕ چھِ حٲج صٲبا۔ اگر ژٕ یژھان چھُکھ چٲنِس گرس منٛز گژھِ نہٕ غیر اسلٲمی طرزِ عمل کُنہِ تہِ رنگہٕ اژُن، شراب خوری اس میں شامل ہے، ژٕ چھُکھ یژھان چٲنۍ بچہِ گژھن نہٕ بگڑٕنۍ کینٛہہ، ژٕ چھُکھ یژھان چٲنۍ کوٗر گژھِ نہٕ بگڑٕنۍ کینٛہہ، ژٕ چھُکھ یژھان میٲنۍ بچہِ گژھن روزٕنۍ ہدایتس پٮ۪ٹھ، یِم گژھن نہٕ خۄدا رٔچھِن میانہِ خٲطرٕ پام بنٕنۍ کینٛہہ، یِم گژھن نہٕ میانہِ خٲطرٕ بے عزتی بنٕنۍ کینٛہہ، یِم گژھن نہٕ میانہِ خٲطرٕ وبال بنٕنۍ کینٛہہ۔ مےٚ کُن تھاو توجہ ٹاٹھہِ میانہِ۔ تو آپ کو ان تین چیزوں کو سے مدد لینی ہے اور اپنے سماج میں ان تین چیزوں یا تین میں سے ایک چیز پہ آپ کو کھڑا ہونا ہے، تب جا کے امکان میں یہ چیزیں شامل ہے کہ چون سماج بچہِ بُرٲیی نِش، چون سماج بچو بُرٲیی نِش، چون گرٕ بچہِ بُرٲیی نِش، چون گرٕ بچہِ بُرٲیی نِش تہٕ چون یہِ حظ یہِ اولاد بچہِ بُرٲیی۔ گۄڈٕنیُک طریٖقہٕ چھُ علماء کرام فرماوان، ییٚتی چھُوا؟ فرماوان، گۄڈٕنیُک طریٖقہٕ چھُ سماج سُدھار یہِ، سُہ گوٚو تعزیراتی قوانین۔ تعزیراتی قوانین مطلب کیٛاہ گوٚو؟ قانوٗنی سطحن پٮ۪ٹھ گژھن تِم لاز یِنۍ بناونہٕ، تِم قانوٗن یِنۍ بناونہٕ کہِ یِمن قانوٗنن منٛز یہِ شٲمِل آسہِ کہِ اگر سا فلٲنۍ گۄناہس منٛز کانٛہہ مُبتلا گوٚو، تٔمِس یی یہِ پُنِشمنٹ دِنہٕ، تٔمِس یی یہِ سزا دِنہٕ۔ اگر سا فلٲنۍ کٲم کٲنٛسہِ کٔر، تٔمِس یی یہِ پُنِشمنٹ دِنہٕ۔ اگر سا کٲنٛسہِ مُتعلق فلٲنۍ کامہِ ہٕنٛز شکایت میلے، سُہ یی بنٛد کرنہٕ، تٔمِس یی پرٛژھٕ گٲر کرنہٕ۔ اگر قانوٗنی سطحس پٮ۪ٹھ سرکار حرکتس منٛز یِیہِ کُنہِ تہِ چیٖزس، کُنہِ تہِ گۄناہس مُتعلق اور پتہٕ کرِ تتھ پٮ۪ٹھ پزرٕ سان، ٹھیٖک چھا؟ پزرٕ سان، بیٛاکھ گوٚو پتہٕ تتھ روزِ پٔتۍ کِنۍ رِشوت چالوٗ، تو رشوت سے تو کتنے قانون پھر مسخ ہو جاتے ہیں۔ تتھ روزِ پٔتۍ کِنۍ رسوٗخ ہے، ہتہٕ حظ، ہتہٕ حظ، یِتھ پٲٹھۍ حظ گوٚو، یِتھ پٲٹھۍ ییٚتٮ۪تھ، تہٕ پٮ۪ٹھۍ کِنۍ چھُ یِوان پتہٕ فون، ہے، یہِ حظ چھُ مےٚ پنُن نفر، یہِ ترٛٲیزٮ۪ن۔ اگر یِمو چیٖزو نِش پاک سون عدلیہ گژھِ، تۄہہِ کرٕ بہٕ عرض، تُہۍ سمجھزیو یہِ کتھ۔ اگر سون عدلیہ کمہِ نِش پاک گژھِ؟ رِشوت نِش تہٕ بیٚیہِ سفٲرِشو نِش۔ کمو نِش؟ تُہۍ ؤنِو زورٕ۔ سفٲرشو نِش تہٕ رِشوت نِش۔ اور یپٲرۍ آسان قانوٗن، اگر سا کوئی کانٛہہ یہِ غلطی کرِ، تٔمِس یی یہِ سزا دِنہٕ۔ سفٲرش آسہِ نہٕ قبوٗل کینٛہہ، رِشوت آسہِ نہٕ قبوٗل کینٛہہ، تو کچھ ہی دنوں میں یہ سماج اس برائی سے دور ہو جائے گا۔ قانوٗن چھُ از چلان ہے، یُس سا ڈرگس منٛز مُبتلا گژھِ، ڈرگس منٛز مُبتلا، تٔمِس یی پراپرٹی سیز کرنہٕ۔ ڈرگ چھا رُکان؟ اہن حظ، مےٚ کوٚر نا عرض گۄڈٕنیتھٕے، یہِ اوس نا قانوٗن پٔتمہِ ؤری تہِ، تہٕ 2025 پٮ۪ٹھٕ 2026 مارچس تام کٔژ کرور چھِ گٔمٕتۍ؟ 5.5 کرور گٔمٕتۍ چھِ بوتلہٕ سیل، شراب بوتلہٕ۔ ہُہ قانوٗن کوٚت گوٚو تیٚلہِ؟ اصل میں یہ جو سماج میں رشوتوں، سفارشوں کا جو سلسلہ عام ہے، یہی چیز چھُ اتھ قانوٗنس تہِ کیٛاہ کران؟ یہ اسے اپاہج کر دیتا ہے، یہ اسے مفلوج کر دیتا ہے۔ یہِ چھُ أمِس بناوان کیٛاہ؟ ژۄندُن چھُ أمِس بناوان یہِ۔ نرٮ۪و تہٕ زنٛگو روٚستُے چھُ أمِس قانوٗنس بناوان یہِ سفٲرِش، نرٮ۪و تہٕ زنٛگو روٚستُے چھُ بناوان قانوٗنس یہِ رِشوت۔ ورنہ یہ قانون ہے، مگر چلتا نہیں ہے۔ ٹھیٖک چھا؟ آ یا کتھ سمجھ؟ ییٚلہِ عدلیہ پاک گژھِ، کتھ سمجھزیو، ییٚلہِ عدلیہ یِمو دۄیو چیٖزو نِش، تہٕ علماء کرام چھِ فرماوان، تیٚلہِ کرِ قانوٗن نافذ کرُن، یہِ کرِ سماجس سُدھار۔ ییٚتٮ۪تھ کانٛہہ غلطی منٛز مُبتلا گوٚو، أمِس ییٚلہِ ہتھ کڑِ پٮ۪ن، دہ کھٮ۪ن دوٗش، دہ کھٮ۪ن، زورٕ ؤنِو، دہ کھٮ۪ن۔ ییٚلہِ أکِس نفرس خدا بچٲیِن گرٕ سیٖز گوٚو، چرسس پٮ۪ٹھ، چنس پٮ۪ٹھ یا کٕننس پٮ۪ٹھ یا وۄپداونس پٮ۪ٹھ، أمِس گوٚو گرٕ سیٖز، دہ کھٮ۪ن نا؟ ییٚلہِ سُہ دۄیے دۄہہِ آو تتہِ واپس بڑٕ شانہٕ سان، گوژھن وَڑ دِوان، بیٛاکھ دپہِ، ہتا ییٚلہِ نہٕ أمِس ووٚنُکھ کینٛہہ تہٕ مےٚ کیٛاہ ونان؟ بیٚیِس چھِ امہِ سۭتۍ کیٛاہ بڑان؟ زن نہ حظ چھُو نہٕ تُہۍ ییٚتٮ۪تھ۔ أمِس کیٛاہ بڑان؟ ہمت بڑان، حوصلہٕ بڑان۔ تو جو ہمارا جو قانون نافذ کرنے والا جو ادارہ ہے، اس کی اپنی کچھ خامیاں ہیں، جن خامیوں کے بدولت اس کا قانون اتنا مؤثر نہیں ہو رہا ہے سماج میں، جتنا یِمو پنٕنۍ پٲٹھۍ یہِ قانوٗن جتلایو، ہے یہِ کرو، ہُہ کرو، مگر اثر گوٚو نہٕ۔ اصل میں اثر کیٛازِ گوٚو نہٕ؟ پیچھے جو باقی چیزیں، عناصر اس کے پیچھے جو رشوت وغیرہ کا ہے، یِمے چیٖز چھِ اتھ کران مفلوج۔ تہٕ أمۍ چیٖزن، یُس یہِ عدلیہ چھُ، مُسلمان حکوٗمت اگر آسہِ ہا، تتھ منٛز چھِ یِم چیٖز چلان۔ چوٗنٛکہِ ییٚتہِ چھِ جمہوٗری حکوٗمت، اتھ منٛز چھِ یِمن چیٖزن ہٕنٛز کم اہمیت آسان۔ اور وٕنکیٚس چھُ سٲنِس، أسۍ ونو پارلیمنٹ سے لے کر، یا أسۍ ونو اسمبلی سے لے کر پارلیمنٹ تک، بہت سارے ایسے لوگ ہیں جو مسلمان بھی ہیں، یِم چھِ اتھ چیٖزس کران دفاع، دپان چھِ امہِ سۭتۍ چھِ اکنامی بڑان، تو اس چیز کو یہ دفاع کر رہے ہیں۔ بعض سی لوگ ہیں کہ یِم اسلام پسند چھِ، تِم چھِ دپان، نسا یہ چیزیں مضر ہے اور اینٹی اسلامک ہے، ہمیں ان چیزوں کی طرف نہیں جانا ہے۔ تو یہی وجہ ہے، قانوٗنن کوٚر نہٕ اتھ پٮ۪ٹھ تیوٗت اثر۔ پتہٕ چھُ اسلامن دوٚپمُت، ییٚتٮ۪تھ نہٕ قانوٗن سٲزی سماج سُدھارِ کینٛہہ، امہِ پتہٕ چھُ دوٚیِم چیٖز۔ دوٚیِم چیٖز کیٛاہ چھُ؟ فرمووُکھ اصلاحِ باطن۔ وَن سا زورٕ۔ گۄڈٕنیُک کیٛاہ چھُ؟ قانوٗن سٲزی۔ دوٚیِم کیٛاہ چھُ؟ اصلاحِ باطن۔ اصلاحِ باطن مطلب کیٛاہ گوٚو؟ اصلاحِ باطن مطلب گوٚو سماجس منٛز یی کرنہٕ اصلاح۔ سماجس منٛز یی کرنہٕ، یعنی جوانن یی واز پرنہٕ، بزرگن یی واز پرنہٕ، اور یِمن کامٮ۪ن متعلق یِن مُضر اثرات بیان کرنہٕ۔ مثلاً، أسۍ چھِ ییٚتٮ۪تھ شرابٕچ کتھ کران۔ دوٚیِم طریٖقہٕ چھُ سماج صاف کرنس، أسۍ سۄمبراووکھ جوان، پتہٕ جمعہ کِس موقعس پٮ۪ٹھ سۄمبراووکھا، میلاد کِس جلسس منٛز سۄمبراووکھا، یا کُنہِ جایہِ میٖٹِنٛگ بُلاوو، تتٮ۪تھ سۄمبراووکھا، اتٮ۪تھ انون کانٛہہ مٲہِر، اتٮ۪تھ انون کانٛہہ عٲلِم، اتٮ۪تھ انون کانٛہہ لیکچرار، یُس یِمن اتھ شرابس متعلق یا بیٚیہِ تہِ کانٛہہ گۄناہ ٲسۍتن، یُس اتھ متعلق یِمن لیکچر دِیہِ اور کوٗشش کرِ یِمن گژھِ لیکچر سۭتۍ یِمن چیٖزن ہٕنٛز نفرت۔ کتھ کٔرِو، یِمن گژھِ یِمن چیٖزن ہٕنٛز نفرت۔ مثلاً، بہٕ چھُس وٕنکیٚس واز پران، یہِ چھُنہٕ قانوٗن سٲزی، یہِ چھُ اصلاحِ باطن۔ بہٕ چھُس کوٗشش کران شرابٕکۍ مُضر نتائج بیان کرنس، تاکہ کوئی جوان ایسا ہو کہ اگر أمِس اُکُن آسہِ ہا ذہن، یہِ گژھِ دپُن، "ہے پروردگارا، مےٚ بچاو۔" ٹھیٖک چھا؟ تو یہ اصلاح باطن کی کوشش ہو رہی ہے۔ یہ اصلاح باطن، یہِ چھُنہٕ مولوین تہٕ عالمن تامٕے کینٛہہ، بلکہ یِم پیٖر حضرات چھِنہ سانٮ۪ن یِمن حض، ہماری بستیوں میں رہتے ہیں، یِم پیٖر چھِ، یِم بیعت چھِ دِوان، یِمن نِش لُکھ یِوان چھِ، گژھان چھِ، تِم پتہٕ مولوی چھا، تِم ڈاکٹرز چھا، تِم حکیٖم چھا، یا تِم پیٖر چھا، مسند نشین چھا، لُکن یِمن نِش یُن گژھُن آسہِ، یِمن سارنٕے چھُ یہِ منصب بنان، یِم گژھن سماجس منٛز یۄس بُرٲیی آسہِ ہٮ۪وان کلہٕ کڑُن، اتھ بُرٲیی متعلق گژھن یِم خبردار کرٕنۍ پننٮ۪ن تِمن، یِم یِمن نِش یِوان چھِ۔ مگر مثلاً بہٕ چھُس وٕنکیٚس برارِ گوٚنٛڈ جمعہ پران، مےٚ چھُ فرض بنان، وٕنکیٚس چھُ شرابس متعلق یوٗت رجحان تہٕ چرسس متعلق یوٗت رجحان، مےٚ چھُ 10 موضوع ترٲیِتھ فرض گۄڈٕنیتھ بنان اتھ چیٖزس ایڈریس کرُن، یُس چیٖز وٕنکیٚس کلہٕ چھُ کڑان کتھ منٛز۔ بہٕ لاگہٕ تۄہہِ وٕنۍ وننہِ بڑٮ۪ن اولیاء کاملینن ہٕنٛز یا بزرگانِ دیٖنن ہٕنٛز لاگہٕ بہٕ کرامت وننہِ سانہِ تالہِ پٮ۪ٹھ۔ تہِ چھُ سون منصب، تہِ چھُ سون مِشن۔ مگر تِم گٔے پننہِ جایہِ برحق، مگر اس وقت سماج میں یہ برائیاں پھیل رہی ہے اور علماء دین کو یکجا ہو کے ان برائیوں پہ روک لگانے کے لیے اپنی زبان کو استعمال کرنا ہے۔ تو میرا یہ فرض بن رہا ہے، یہی وجہ ہے کہ یِتھ پٲٹھۍ آز سماجس منٛز شرابس متعلق ریلی چھِ نیران، میں نے بھی یہی مناسب جانا کہ آز کرو برارِ گوٚنٛڈ کٮ۪ن سۭتۍ یتھ پٮ۪ٹھ کتھ۔ ٹاٹھو، شراب مضر چیز ہے، اس سے بچو اور اس سے بچنے کی کوششیں کرو۔ اور بچنے کی کوشش یہ ہے کہ سماج اگر ییٚمہِ چیٖزٕ سۭتۍ تۄہہِ سماج پاک گژھِوٕ، سُہ چیٖز کٔرِو سماجس منٛز لاگوٗ۔ گۄڈٕنیُک کیٛاہ اوس؟ گۄڈٕنِچ صوٗرت کیٛاہ چھِ؟ تیٚلہِ زورٕ ؤنِو۔ تو تمہارے ہاتھ میں قانون سازی نہیں ہے۔ دوٚیِم چیٖز کیٛاہ چھُ؟ تِم سیمینار بناو، تُہۍ بنٲیِو سیمینار، تَتھ دِیِو ٹائٹل۔ کمیُک؟ ڈرگس کے خلاف، شراب کے خلاف، منشیات کے خلاف۔ مولوی بُلاو، ماہر بُلاو، لیکچررس بُلاو، تِم جوان سۄمبرٲیِو۔ ٹھیٖک چھا حظ؟ پتہٕ کمہِ ہِتہٕ سۄمبرٲیِو؟ بتہٕ رٔنِو، دٔپِو اَتہِ چھُ بِریانی دِنۍ، ہُہ ییٚمہِ ہِتہٕ سۄمبرٲیوُکھ، تَمہِ ہِتہٕ سۄمبرٲیوُکھ۔ مگر کتھ واتناونہٕ خٲطرٕ اگر تۄہہِ سماج خٲطرٕ رۄپیہِ 10 خرٕچ تہِ پٮ۪ن کرنہٕ، وہ کر لو، مگر جوانن تام واتنٲیِو کتھ۔ تو یہ ذمہ داری اولین مولویوں کی بنتی ہے۔ پیٖر حضراتن تہِ کرٕ بہٕ گُزٲرِش، یِم یِمن سلسلن سۭتۍ کران آسن، تِمن تہِ یی تِمن سارنٕے مُریٖدن متعلق پرٛژھنہٕ۔ یِم مُریٖد تِمن نِش گژھان ٲسۍ، اگر تِمو صرف موتراونس تام محدوٗد روٗدۍ نا، اگر تِم کتھ تام روٗدۍ محدوٗد، تیٚلہِ حظ پٔتِم تہِ کٔرِو کتھ، اگر تِم صرف محدوٗد کوتتھ تام روٗدۍ، موتراونس تام روٗدۍ، کیلہٕ درجنس تہٕ سنگتر درجنس تہٕ رۄپین 10 تام روٗدۍ، بہٕ چھُس نہٕ تتھ خلاف کینٛہہ، مگر اگر نہٕ تِمو پتہٕ حقیٖقتس سام ہیٚژ، حقیٖقتس کیٛاہ سام چھِ ہیٚنۍ؟ کلکم راع و کلکم مسئول، پرٛٮ۪تھ کانٛہہ انسان چھُ رٲچھ در۔ کمیُک چھُ رٲچھ در؟ پننہِ کھیٚلیُک۔ مولویس چھُ مُقتدی کھیوٚل، مٲلِس چھُ شُرۍ کھیوٚل، پیٖرس چھُ مُریٖد کھیوٚل۔ پیٖر ما دپان أسۍ چھِنہٕ اتھ زُمرس منٛز یِوان؟ پیٖر یِن کھڑا کرنہٕ قیامتس اندر۔ اگر تِمو صرف آسن مول، یِمن ٲس پننٮ۪ن مُریٖدن کیٛاہ ظٲہِر تہٕ باطن کتھے یوت ونمژ، بلکہِ یِم امہِ ساتہٕ سماجس منٛز بُرٲیی چھِ، تِمن مُتعلق اگر نہٕ تِمو نصیحت کٔرمٕژ ٲس۔ پیٖر مُریٖدی چھِ أتھۍ ونان، أسۍ کیٛاہ ونان؟ پیٖر مُرشِد۔ مُرشِد کٔمِس ونان؟ مُرشِدُک معنی گوٚو یُس ہدایتٕچ کتھ ونہِ۔ مُرشِد چھِ عربی لفظ۔ مُرشِد کٔمِس ونان؟ بوز میانہِ ٹاٹھیا، ژےٚ چھے پتہ مُرشِد گوٚو سُہ، ییٚمۍ مےٚ حرفہٕ تعلیٖم دِژ۔ بہٕ چھُس شامس رٹان تسبیح بیبِس منٛز تہٕ آسان پھِران اورٕ، یِہوے گوٚو مُرشِد۔ یہِ گوٚو وظیفہٕ دِہنٛدہ، یہِ گوٚو نہٕ مُرشِد کینٛہہ، یہِ گوٚو وظیفہٕ دِہنٛدہ۔ مُرشِد گوٚو سُہ، تٔمۍ لٔب سماجس منٛز بُرٲیی، سُہ گژھِ دَپُن، "ہے ٹاٹھیا، بیعت چھے توٚتتھ تامَتھ قٲیِم، یوٚتتھ تام نہٕ یَتھ غلطی منٛز چھُکھ۔ ییٚمہِ دۄہ اَتھ غلطی منٛز ووٚسُکھ، بیعت پھُٹی پانے۔ سلسلے روحانیت پھُٹی مےٚ سۭتۍ۔" یہِ گژھِ گۄڈٕنیتھٕے پریشر ترٛاوُن پیٖر۔ مگر وٕنکیٚس ما چھُ پیٖرن تتھ سۭتۍ غرضٕے؟ تِمن گژھِ کُنہِ پٲٹھۍ زیادٕ ہنا مُریٖدن ہٕنٛز کثرت سمٕنۍ، یہِ گژھِ گژھُن، شہرت گژھِ گژھٕنۍ، ہتا حظ أمِس چھُ چلُن، یہِ چھُ بڑٕ پہنچا ہوا، اتہِ حظ ٹوکُن پٮ۪وان رٹٕنۍ، تٔمِس چھُ أتھۍ سۭتۍ غرض۔ أمِس گژھن 10 نفر آسٕنۍ وننس پیٖرِ طریٖقت وغیرہ ہُہ یہِ، آگے چلو ہم تمہارے ساتھ ہیں، ہاں۔ أمِس گژھن، اصل بات یہ ہے، مرشد اسے کہے یُس پانہٕ تہِ آسہِ کیٛاہ ہدایت یافتہ اور اس کا حلقہ ارادت بھی ہدایت پائے اس سے۔ اس کا جو حلقہ ارادت ہے، تِمن گژھِ أمۍ سٕنٛدِ رشد و ہدایتُک تٲثیٖر آسُن پیوٚمُت۔ تو میں دوسری بات جو یہاں پہ دہرا رہا ہوں، یِمن جوانن ونہٕ بہٕ، مےٚ کُن وٕچھِو، مےٚ کُن تھٲیِو توجہ، جو میں بات کہہ رہا ہوں۔ سۄ کتھ گژھِ نہٕ گژھٕنۍ میانہِ جوانا۔ مےٚ کُن تھاو توجہ، بہٕ چھُس گُزٲرِش کران، میری بات سنو، کیا پتہ سننا تمہارا کام ہے، امیُک اثر تُہنٛدِس دِلس منٛز ترٛاوُن چھُ خۄداے سُنٛد کٲم۔ توفیق چھُ خۄداے سُنٛد کٲم۔ تم سننے والے بن جاؤ۔ کتھ کرو بہٕ، کتھ ونو بہٕ خۄداے سٕنٛز دٔری جوانو، بڑی بھلی بات ہوگی۔ سننے والے تم بن جاؤ، تاثیر عطا کرنے والا خدا بن جائے گا۔ تم سننے سے قاصر رہو گے، وہ تاثیر نہیں بخشے گا۔ تُہۍ بٔنِو کَن دَرَن وٲلۍ، اللہ تعالیٰ واتنایہِ یہِ آواز تُہنٛدٮ۪ن دِلَن پٮ۪ٹھ۔ ہاں؟ درٛاکھ، ییٚلہِ صُبحٲچھ گژھِ، جوان میانیا، ییٚلہِ صُبحٲچھ گژھِ، درٛاکھ گرِ ہٮ۪تھ قرآنُک پیغام تۄہہِ۔ اگر ژٕ تہِ وَنہَکھ، تٲثیٖر بَنہِ ہا یَتھ مجلس۔ پھر سے میں یہ بات کہہ رہا ہوں۔ ہو جوانا، تۄہہِ حظ چھُو اورٕ یورٕ ژھٹھ ژھٹھ یِمن کلن۔ تُہۍ بٔنِو بوزن وٲلۍ، خۄدا بَنہِ تۄہہِ اثر دِنہٕ وول، توفیٖق دِنہٕ وول۔ یہِ نہ صبٲچھ گژھِ کیٛاہ؟ کۄس بٲچھ؟ درٛاکھ گرِ ہٮ۪تھ قرآنُک پیغام تۄہہِ۔ بُتھِ ژےٚ کٔمۍ پوٚرنَے کرشن سیٖتا رام تۄہہِ؟ بیٚیہِ وَنَے، درٛاکھ گرِ ہٮ۪تھ قرآنُک پیغام تۄہہِ۔ بُتھِ کٔمۍ ژےٚ پوٚرنَے کرشن سیٖتا رام تۄہہِ؟ ہا جوانو، کوچھنکھ پیغمبرن۔ پیغمبر کُس چھُ؟ محمد۔ ہا جوانو، کوچھنکھ پیغمبرن، چھُکھ بنیومُت تُہنٛدِ خٲطرٕ پام تۄہہِ۔ استغفر اللہ۔ یہِ بوزُن چھُ سہل۔ ہا جوانو، کوچھنکھ پیغمبر، چھُکھ بنیومُت، یا وَنہٕ ییٚمہِ آیہِ، یِنہٕ بنکھ تُہنٛدِ خٲطرٕ پام تۄہہِ۔ ہاں؟ کیٛاہ؟ رٔنٛڈیو ہیٚنٛدٮ۪ن ہٕنٛز کامہِ ترٛاوتو۔ پام کِتھ پٲٹھۍ چھُ یہِ بنان؟ اکھ اُمتی کِتھ پٲٹھۍ بنہِ پننِس پیغمبر سٕنٛدِ خٲطرٕ پام؟ یہِ فرمو رسول رحمت صلی اللہ علیہ وسلم۔ فرمووُکھ، باقین اُمتن پٮ۪ٹھ آسہِ مےٚ، باقین پیغمبرن پٮ۪ٹھ آسہِ مےٚ قیامتہٕ دۄہ فخر کینٛژن چیٖزن پٮ۪ٹھ۔ یعنی بہٕ تھاوٕ پنُن سرِ مبارک تھوٚد، باقین پیغمبرن ہاوٕ بہٕ، وٕچھِو میٲنۍ اُمت کِژھ چھِ، یعنی میرے فالوورز کیسے ہیں۔ جوان ایسا بن جا کہ ییٚلہِ پگاہ رسول رحمت صلی اللہ علیہ وسلم تھاوِ نا سرِ مبارک تھوٚد، یہِ سرِ مبارک تھوٚد تھاونس آسکھ سبب ژٕ تہِ بنیومُت۔ تو ایسا بن جا، جب تمہارا پیغمبر کر اپنا گردن مبارک، سر مبارک اونچا رکھے، اونچا رکھنے میں تیرا بھی سبب شامل ہو۔ ایسا بن جا، ییٚتہِ نہٕ سۄ سبب بنکھ۔ کُس؟ یتھ علمدارن دپیو، رٔنٛڈیو ہیٚنٛدٮ۪ن ہٕنٛز کامہِ ترٛاوتو، ترٛاوتو، پرٛاوتو۔ تَلہٕ حظ بُزرگا، اگر تُہۍ تہِ ؤنِو، خۄدا کرِ ہا تۄہہِ تہِ رحم تہٕ مےٚ تہِ۔ تۄہہِ زیادٕ چھُو نہٕ یِمن کھۄتہٕ یاد یہِ۔ رٔنٛڈیو ہیٚنٛدٮ۪ن ہٕنٛز کامہِ ترٛاوتو۔ بیٚیہِ وَن، ہا رٔنٛڈیو، رٔنٛڈۍ گٔے نۄم جوان میٲنۍ۔ بوٗزِن پروردگار، سارنٕے کٔرِن از ہدایتٕچ نظر میون پروردگار۔ یِم اَتھٕ تُلن تھوٚد، یِمن گٔژھِن وُنہِ مہربان میون۔ تَلہٕ تیٚلہِ ؤنِو لولہٕ سان، رٔنٛڈیو ہیٚنٛدٮ۪ن ہٕنٛز کامہِ ترٛاوتو، ترٛاوتو، پرٛاوتو حق سٕنٛز وَتھ۔ حضرت مت مشرا، بیٚیہِ وَنَے بہٕ، بیٚیہِ وَن۔ حضرت محمد مت مشراوتو، اَسہِ نِم نارس۔ اَسہِ نِن، سٲنۍ ٲس ہِشی کتھا، اَسہِ نِن نارس۔ اگر قسمت اوس تہٕ برونٛٹھ کُن پکناوو یِہوٚے ٹاپک۔ صلی اللہ علیک یا رسول۔